السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ چاچا، تۄہہِ کیٛاہ چھُ ناو؟ مےٚ حظ ناو اسماعیل ڈار۔ اسماعیل ڈار۔ روزان کتہِ چھِو تُہۍ؟ نارائن باغ۔ نارائن باغ۔ اچھا، نارائن باغ، یہِ چھُ یِوان گاندربلس منٛز اکھ جاے اکھ۔ چلو، ٹھیٖک چھُ۔ اچھا چاچا، اَسہِ چھُ تۄہہِ مُتعلِق بوٗزمُت کہِ یۄس پرٛٲنۍ فِلم میلا چھِ، یَتھ سنجے خان اوس، ممتاز ٲس ہیٖرویِن، فیروز خان۔ فیروز خان، آ، تَتھ چھِ اکثر بوٗزمُت اَسہِ، تَتھ چھِ شوٗٹ آمٕژ ییٚتیٖنَس کرنہٕ، یعنی سُہ شوٗٹِنٛگ آمٕژ سٲلِم ییٚتیٖنَس تُلنہٕ کٔشیٖرِ منٛز۔ تہٕ سۭتی چھُ اَسہِ بوٗزمُت چاچا کہِ تُہُنٛد چھُ تَتھ منٛز اَہَم رول روٗدمُت، تُہۍ چھِو ٲسمٕتۍ تِمَن سۭتۍ سۭتۍ، تہٕ ہر وِزِ یَتَتھ تہِ تِمو چھُ کانٛہہ تہِ تَتھ شوٗٹِنٛگ کٔرمٕژ، تُہۍ چھِو ٲسمٕتۍ تَتھ منٛز سۭتۍ سۭتۍ۔ یہِ کَتھ حدس تام صحیح تہٕ سَنہٕ کیٛاہ اوس؟ سَن اوس 70۔ ٹھیٖک جناب۔ ٲسۍ چلان۔ ٹھیٖک۔ فِلم اَتہِ ٲسۍ بَناوان یِم، فیروز خان، سنجے خان، یہِ ٲس ممتاز۔ ٹھیٖک پٲٹھۍ ٲس تَتہِ باضٲبطہٕ اِنتظام ٹھیٖک۔ پَتہٕ ٲسۍ نہٕ مےٚ یِم ترٛاوان کینٛہہ تہِ۔ پانَس سۭتۍ ٲسۍ یِم پَکناوان۔ ییٚتہِ شاٹ اوسُکھ تُلُن، تَتٮ۪تھ ٲسۍ تُلان۔ اچھا چاچا، ضمنی وَنہٕ بہٕ، تُہۍ ٲسِو گٔمٕتۍ تَمہِ وِزِ، بوٗزمُت آسیو تۄہہِ ییٚتٮ۪س فِلمہِ چلان شوٗٹِنٛگ، تُہۍ ٲسِو گٔمٕتۍ تٔمِس نِش کہِ یی وٕچھنہِ کہِ أسۍ تہِ وٕچھو ہیٖرو تہٕ ہیٖرویِن۔ پَتہٕ کِتھ پٲٹھۍ رٔچھا تِمو تِم پانَس سۭتۍ تُہۍ؟ پَتہٕ گوس بہٕ کیٛاہ وجہ گوٚو؟ پَتہٕ گوس بہٕ تِمَن ٹوٹھ پَہن، بہٕ گوس نزدیٖک، بہٕ اوسُس شکلہِ جان، اَصٕل پَہن۔ ٹھیٖک چھُ، ٹھیٖک، ٹھیٖک۔ بَڑٕ پَسنٛد میون اوٚتَتھ یُن۔ ٹھیٖک، ٹھیٖک۔ کِنہٕ کانٛہہ شاٹ اوس تَتھ تَمہِ قٕسمُک، یَتُتھ تۄہہِ تِمو دوٚپ، "ژٕ کَر یَتُتھ کٲم"، تہٕ تِمَن گوٚو پَسنٛد سُہ؟ آ۔ مطلب کیٛاہ ہیوٗ؟ تَتھ منٛز اوس کٲشِر پٲٹھۍ ٲسۍ یِم، یِمَن اوس شاٹ کُنہِ جایہِ تُلُن، یِم ٲسۍ مےٚ سۭتۍ سۭتۍ پَکناوان، بیٚیہِ ٲسۍ یِم اَتھ ریڈَس ویڈَس کھالان اَتھ پٮ۪ٹھ، جیی گاسَس پٮ۪ٹھ۔ اَتھ فِلمہِ منٛز تۄہہِ کُنہِ جایہِ یَتُتھ تِمَن تُہٕنٛز ضوٚرَتھ پیٚیہِ، ییٚمہِ ساتہٕ شوٗٹِنٛگ ٲسۍ یِم کَران، چاہے سُہ دور ٲس کَرٕنۍ، چاہے تَتھ کُنہِ جایہِ وۄٹھ ٲس لَگاوٕنۍ یا کانٛہہ چیٖز چھُ آسان، تَتھ منٛز چھُو تُہۍ کُنہِ جایہِ کانٛہہ تُہُنٛد رول روٗدمُت؟ اَہَن حظ۔ آ۔ اَکھ اوس بہٕ اَتھ ریڈَس پٮ۪ٹھ۔ ٹھیٖک۔ پَتہٕ ٲسۍ یِم گُرِس تھپھ کٔرِتھ، پَتہٕ کَرنووہَس بہٕ تہِ، ٹھیٖک، پَکان ٲسۍ برٛونٛہہ کُن ریکارڈ بَناوان۔ اچھا، اچھا، اچھا۔ تہٕ تَمہِ فِلمہِ ہُنٛد کانٛہہ ریکارڈا تۄہہِ یاد یُس تَمہِ وِزِ شوٗٹ ٲسۍ تِم کَران؟ آ، چھُ اَکھ، زٕ چھِ مٔشتٕے پَہنا چھِ تہٕ کینٛہہ پَرواے، کانٛہہ چھا توتہِ یاد؟ آ۔ کُس ہیوٗ ریکارڈ؟ اَتھ چھُ تجھے شہر جانا ہے، تیری کی کلیاں نا، کیا سوچ رہا ہے رے جانا رے جانا۔ جانا رے جانا، ویری گُڈ، ویری گُڈ۔ ماشاء اللہ چاچا، تۄہہِ چھُ وٕنکیٚن تہِ اَتھ ایج منٛز تہِ یاد کہِ تَمیُک ریکارڈ، حالانکہِ چوٗنٛکہِ وٕنکیٚن یُس وٕنکیٚنُک نوجوان طبقہٕ چھُ، شاید چھِنہٕ تِم ییٖتۍ ذہیٖن تہٕ یوٗت چالاک کینٛہہ کہِ تِمن آسہِ یَتھ ایج منٛز روزِ تِمن پَتہٕ، ییٚمہِ ساتہٕ أسۍ تُہٕنٛز ایج واتو، اَسہِ روزن پَتہٕ یِم چیٖز یاد کہِ کیٛاہ کیٛاہ اوس۔ تہٕ بہرحال، واریاہ اَصٕل کَتھ کٔرٕو تۄہہِ، تہٕ اللہ تعالیٰ دِیٖنو تۄہہِ ییٚتہِ یَپور تہِ، تھٲینو گۄڈٕنٮ۪تھ صحیح سلامت، بیٚیہِ ویٚژھِنو تۄہہِ ہمیشہِ رُت۔ تہٕ بَڑٕ شوقیٖن تہِ چھِو ٲسمٕتۍ، شاید چھِ اَسہِ تُہٕنٛدٮ۪ن وٕنکیٚنَس تہِ باسان، چوٗنٛکہِ تُہٕنٛز یہِ وٕنکیٚن شکلہٕ صوٗرت وٕچھِتھ تہِ چھُ مےٚ باسان کہِ تُہۍ چھِو بَڑٕ شوقیٖن ٲسمٕتۍ۔ اَہَن حظ، اَہَن حظ۔ تہٕ سُے شوقٕے چھُ، تَمی شوقَن چھِنو شاید تُہۍ تَمہِ وِزِ تہِ نِمٕتۍ تَتھ، ییٚمہِ ساتہٕ سُہ فِلمہِ ہٕنٛز شوٗٹِنٛگ چھِ ٲسمٕژ چَلان، تہٕ نِمٕتۍ چھِ تَمی شوقَن تُہۍ سُہ فِلم وٕچھنہٕ خٲطرٕ، اور تَمے باوجوٗد چھُ تُہۍ پیٚمٕتۍ تۄہہِ تَتھ منٛز پَتہٕ کُنہِ کُنہِ جایہِ تِمَن شاٹَن منٛز آمٕتۍ۔ تہٕ بہرحال سامعیٖنَن چھِ أسۍ یی وَنان کہِ یُس تہِ وٕنکیٚنَس ویٚژھِ سُہ میلا چھُ فِلمہِ ہُنٛد ناو اوسمُت، تہٕ وٕچھِ، اِنشاءاللہ اگر خۄدایَن یوٚژھ، لیکِن تِم کَڑَن تَمِچ میکِنٛگ۔ چوٗنٛکہِ یُس پَتہٕ فِلم بَنان چھِ، تَتھ منٛز چھَنہٕ آسان پَتہٕ سارنٕے جایَن پَتہٕ ہر کانٛہہ سُہ اِنسان کینٛہہ، یِم تَتھ منٛز تَمہِ وِزِ کٲم آسہِ کٔرمٕژ۔ مگر میکِنٛگ تَمہِ وِزِ کٔڑِو تُہۍ، تَتھ منٛز تہِ باسہِ تۄہہِ تَمہِ وِزِ ہیٚکِوُن تُہۍ ضروٗری اِسمال کاک ناو، یِمَن محمد اسماعیل ڈار چھِ، روزان چھِ نارائن باغ۔ چلو بہرحال، شُکریہ، جزاک اللہ۔ تَمہِ نہ حظ مون نہٕ یہِ، تَمہِ ووٚن، دوٚپُن، ییٚلہِ ژٕ ریکارڈ آسَکھ، کُنہِ جایہِ آسہٕ بہٕ، ییٚلہِ ژٕ ریکارڈ بَنَکھ، مےٚ تَرِ پانَے فِکرِ، ژٕ کَتہِ چھُکھ روزان۔ اچھا، اچھا، تٔمۍ چھُ چاچس سۭتۍ اکھ وعدٕ تَمہِ وِزِ کوٚرمُت، چوٗنٛکہِ یہِ چھُ وٕنکیٚن بُزرگ، لیکن تَمہِ وِزِ آسہِ ہا یہِ لۄکُٹ جوان۔ تہٕ ییٚمہِ سٕنٛز شکل چھِ اَسہِ وٕنکیٚن تہِ باسان، یہِ کوٗتاہ خوٗبصوٗرت تہٕ تَمہِ وِزِ کوٗتاہ آسہِ ہا یہِ۔ أمۍ سُنٛد وَنُن چھُ کہِ یۄس فِلمہِ منٛز ممتاز ہیٖرویِن ٲس، تہٕ تِمو ہسا چھُ تَمہِ وِزِ أمِس اکھ وعدٕ کوٚرمُت، ژٕ ٲسۍ مےٚ صرف ییٚمہِ ساتہٕ تہِ ژٕ مےٚ وٕچھکھ کُنہِ جایہِ، ژٕ ؤنۍ زِ یہِ ریکارڈ، بہٕ یِمہٕ ضروٗری، میں دوڑ کے چلی آؤں گی، شاید چھُ تِمو یی ووٚنمُت أمِس۔ تہٕ واتہٕ سُہ ریکارڈ تہِ، چوٗنٛکہِ یُس وٕنکیٚن چاچَن وٕنکیٚنَس تہِ ووٚن تَمہِ فِلمہِ ہُنٛد۔ چلو بہرحال شُکریہ، اللہ تعالیٰ تھٲینو صحیح سلامت تہٕ أمِس چاچَس تہِ اور یِم بوزَن وٲلۍ چھِ تِمَن تہِ۔ السلام علیکم۔